السلام علیکم، اُمید چھم تُہۍ ٲسِو ٹھیٖک پٲٹھۍ اَصٕل پٲٹھۍ، تہٕ آز کَرو أسۍ کَتھ ژھۄٹَس متعلق. بِلکُل، تۄہہِ بوٗز صحیح، ژھۄٹَس متعلق. تۄہہِ چھُو پَیی ژھۄٹ سانٮ۪ن گَرَن منٛز چھُ، تُہٕنٛدٮ۪ن گَرَن منٛز آسہِ، تہٕ یہِ ژھۄٹ اوس اِستعمال یِوان ژیٖٹِنٛگ کَرنَس، مطلب دالہِ ٲسۍ گٔہہ دِوان، کُنہِ ساتہٕ اوس مول بٕڈبَب نٲنۍ مَژھِ پاو وَنان، سۄ تہِ ٲسۍ دَگان. مگر یۄس یہِ سٲنۍ ریٖسنٛٹلی ڈِسکَوری گٔے، یَتھ منٛز زَن ساینَس دانو سیوٚد ہوو یہِ حظ چھُ أڈجَن واش کَڑنَس لَگان، یہِ حظ چھُ أڈجہِ مطلب کٲنٛسہِ یِتھ کٔنۍ گاڑِ ڈٮ۪نٹِنٛگ چھُ کَران، یہِ چھُ تَتھ تہِ وۄنۍ لَگان أڈجَن ڈٮ۪نٹِنٛگ کَرنَس. مگر اَکھ کَتھ وَنہٕ بہٕ یہِ تہِ، یُس زَن یہِ ژھۄٹہٕ چھُ یہِ چھُ تِتسٕے کالَس گَرَس منٛز تھاوُن ییٖتِس کالَس اِنسان اَنہُر آسہِ. مِثال نِکاح کوٚر یُکُن چھُنہ، ژھۄٹہٕ چھُنہٕ تَمی ساتہٕ دارِ. مِثال وۄنۍ اِنسان اگر اورٕ یِتھ دَپہِ مےٚ حظ چھِ یَتھ دَگ، یِتھ کٔنۍ نَرٮ۪ن چھَم دَگ، یُس ڈٮ۪نٹِنٛگ ژھٕنن کٔرِتھ، بیٚیہِ چھُو اَتھ بیٛاکھ خصوٗصیت یِہن گٔیے مٔشتٕے، اَتھ چھُنہٕ نہ ٹِپ نہ ٹَکہٕ گژھان. مِثال یوٚتانۍ اِنسانَس أڈجہِ یِن، سۄ ترٛاوُن تیٖتِس کالَس بوزِ نہٕ کٕہٕنۍ، کیٛازِ یہِ چھُ ژھۄٹَے چھُ چیٖزٕے یُتھُے. تہٕ اَتھ ژھۄٹَس پَزِ اَسہِ قدٕر کَرٕنۍ تہٕ تِمن ساینَس دانَن تہِ راش پُن سلام. اَسہِ اوس یہِ ژھۄٹ مٔشِد گوٚمُت تہٕ یِوان اَسہِ پَنٕنِس کَلچَرَس منٛز کوٚر یِمو رِوایِو یہِ، أسۍ چھِ یِہِنٛدۍ سٮ۪ٹھاہ شُکُر گُزار. مگر میٛٲنۍ کَتھ چھِ اَکھ یِژٕے، میٛٲنۍ نصیحت چھِ یِژٕے، یہِ ژھۄٹ گژھِ گَرَس منٛز تِتسٕے کالَس روزُن ییٖتِس کالَس اِنسان اَنہُر چھُ. مِثال دَہ کَتھ چھِ پَتہٕ آسان چھُنہ. وۄنۍ ؤنِو تُہۍ یہِ ژھۄٹہٕ کٕمو کوٚر ڈِسکَوَر؟ وٕچھِو، تۄہہِ ٲسِو وٕچھمُت اوترٕ پٮ۪ٹھ، تُہۍ تہِ بہٕ تہِ چَلاوان فیس بُک، سُکرال چھُ آسان کَرنَے اَتہِ چھُ ژھۄٹہٕ کھَسان، سُکرال چھُ آسان کَرنَے. مےٚ دوٚپ وۄنۍ چلو بہٕ تھاوٕ فیس بُک بنٛدَے، اَتہِ چھُ ژھۄٹَے ہُتھ ژۄپٲرۍ کھَسان. مےٚ مٔژروو یوٗٹیوٗب، تَتہِ تہِ ژھۄٹہٕ، مےٚ مٔژروو اِنسٹاگرٛام، تَتہِ تہِ ژھۄٹہٕ، ٹِویٖٹرَس تانۍ کھولُکھ ژھۄٹہٕ. نَتہٕ چھُ ٹِویٖٹَر چھُ اِنٹَلیکچُوَل پٕلیٹفارم اَکھ یِوان ماننہٕ، مگر تَتہِ تہِ اوس ژھۄٹہٕ. بہٕ آس اَتھ کَنکلوٗجنَس پٮ۪ٹھ، نہ سا بایا ژھۄٹہٕ چھُ چیٖز. مگر وۄنۍ چھُس بہٕ اَکھ چیٖز تۄہہِ وَنہو بہٕ، ژھۄٹہٕ أنِو، ژھۄٹہٕ چھُ اَنُن، بَٹ رون رِسک. پَتہٕ دَپیو کاشپَن ہَسا کوٚر ژھۄٹہٕ پرٛموٹ، تُہۍ ؤلِو کاشپَسٕے ژھۄٹہٕ، ژھۄٹہٕ أنۍزیو، پانَے أنۍزیو، بیٚیہِ چھُنہٕ مےٚ کٲنٛسہِ پونٛسہٕ دِتمٕتۍ ژھۄٹَس مُتعلِق ؤنِو کینٛہہ. ژھۄٹہٕ أنِو پَنٕنہِ رِسکہِ منٛز، باقٕے مِلِو اِجازت.